تۄہہِ سارنٕے بٔنِن میانہِ طرفہٕ عیٖد مُبارک۔ اللہ تبارک و تعالیٰ سُنٛد شُکر و احسان کہِ ساسن منٛز، لچھن منٛز یِم مُسلمان حج کِس فریضس خٲطرٕ درٛامٕتۍ ٲسۍ، تِمو کوٚر سُہ فریضہٕ مُکمل۔ تہٕ آز چھِ تِم وٕنکٮ۪ن قۄربٲنی ہٕنٛدِس یتھ اہم عملہِ منٛز وٕنکٮ۪ن سٲری تتٮ۪تھ سۄ ذِمہٕ دٲری تہِ نِباوان۔ أسۍ چھِ سٲری تس دُعا خۄدایس منٛگان کہِ یِم دُعا تتٮ۪تھ منٛگنہٕ آیہِ، اللہ تبارک و تعالیٰ کٔرِن تِم دُعا قبوٗل۔ ییٚمہِ اُمت کہِ حقہٕ کٔرِن تِم دُعا قبوٗل۔ خاص کر تُہۍ چھِو وٕچھان یِم حالات وٕنکٮ۪ن مُسلِم دُنیاہس درپیش چھِ۔ اکہِ طرفہٕ چھِ تُہۍ وٕچھان کہِ ظُلُم، مار دھاڑ، قتل و غارت گِری۔ اگر أسۍ کتھ کرو عالمِ اسلامٕچ، عراقس منٛز، شامس منٛز، یمنس منٛز، فلسطینس منٛز، کٔشیٖرِ منٛز کیٛاہ گژھان، یہِ چھُ وٕنکٮ۪ن پوٗرٕ دُنیا وٕچھان۔ مگر افسوس، صد افسوس کہِ یُس اتحاد تہٕ یکجہتی مُسلمانن پانہٕ وٲنۍ گٔژھ آسٕنۍ، سۄ چھنہٕ لبنہٕ یِوان کینٛہہ۔ ییٚمہِ اتحادُک مظٲہرٕ آز مِناہس اندر، مزدلفہس اندر، عرفاتس اندر، حرمس اندر مُسلمان کران چھِ، سُہ اتحاد، تمِچ عملی مثال گٔژھۍ وٕنکٮ۪ن سٲنۍ مُسلمان مُلک آسٕنۍ۔ مگر افسوس، صد افسوس، اتحاد چھُ لفظن ہُنٛد، دِلن ہُنٛد تہٕ ذہنن ہُنٛد اتحاد چھُنہٕ لبنہٕ یِوان۔ آز کہِ دۄہہٕ ونو أسۍ یُتُے یوت، حج کٮ۪ن یِمن متبرک ایامن منٛز، عیٖد ہٕنٛدِس متبرک موقعس پٮ۪ٹھ کرو أسۍ اپیل مُسلِم دُنیا کٮ۪ن ذِمہٕ دارن، رہنُمان، کہِ تِم کٔرتن پننہِ صفہٕ درست۔ پگاہ کُس جواب دِن تِم خۄدایس، رسوٗلِ خۄدایس صلی اللہ علیہ وسلم؟ تِکیازِ اُمتُک شیرازٕ چھُ بِکھریومُت، مُسلمان چھُ انتشارُک شِکار گوٚمُت۔ بیروٗنی طاقتہٕ کھۄتہٕ چھُ اَسہِ وٕنکٮ۪ن أنٛدروٗنی خلفشار، یُس وٕنکٮ۪ن اَسہِ ووٚتھمُت چھُ۔ أسۍ چھِ توقع تھاوان یتھ مرحلس پٮ۪ٹھ یِم مُلک پٔزۍ پٲٹھۍ کانٛہہ قدم ہٮ۪کن تُلِتھ، یِم سانہِ خٲطرٕ مشعلِ راہ ہٮ۪کن بٔنِتھ، تِم چھِ مےٚ باسان ترٛےٚ مُلک، یِم زن پٔزۍ پٲٹھۍ اسلٲمی دُنیاہس اکھ ڈائریکشن ہٮ۪کن دِتھ۔ اگر یِم پانہٕ وٲنۍ اتحاد کرن، یکجہتی کرن، پانہٕ وٲنۍ مِلژار کرن تہٕ کلمہ شریف لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم کِس بُنیادس پٮ۪ٹھ گژھن یِم متحد۔ اکھ کرو أسۍ اپیل سعودی عرب کِس حکوٗمتس، پٲکِستان کِس حکوٗمتس، بیٚیہِ ایران کِس حکوٗمتس۔ یِم ترٛےٚ مُلک اگر قدم تُلن، اگر پٔزۍ پٲٹھۍ وتھ ہاون، عالمِ اسلامس منٛز ہیٚکہِ پٔزۍ پٲٹھۍ سُہ اتحاد قٲیِم گٔژھِتھ، یُس اتحاد سانہِ نجاتُک ذٔریعہٕ بنہِ۔ پوٗرٕ عالمِ اسلامٕکۍ مسٲیِل ییٚمہِ سۭتۍ حل گژھن۔ خۄدایس منٛگو أسۍ یِہے کہِ اللہ تبارک و تعالیٰ دِیِن یِمن توفیٖق سارنٕے رہنُمان زِٹھٮ۪ن، کہِ وٕنکٮ۪ن یُس اُمتُک حال چھُ، مُسلمانن ہُنٛد حال چھُ، سُہ حال بہتر کرنہٕ خٲطرٕ اللہ تعالیٰ ہٲوِن یِمن صراطِ مستقیٖم، اَسہِ تہِ ہٲوِن صراطِ مستقیٖم، اَسہِ تہِ کٔرِن کامیاب تہٕ یِمن تہِ کٔرِن کامیاب۔ This news is brought to you by Hotel CS2, where quality rules. contact Hotel CS2, Sonwar Bagh, Srinagar, Kashmir. Phone number 01942468500, 2468501. Reservation at Hotel CS2. Log on www.hotelcs2.com.